السلام علیکم، اُمید چھِ تُہۍ ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ بیٚیہِ اکھ خوٗبصوٗرت نقشہٕ شِیر۔ یہِ چھُ أکِس مہرنہِ ہُنٛد پھٮ۪رن تہٕ اَتھ اوس لاگُن اَسہِ کاپر تِلہٕ۔ کٲم کرنہٕ خٲطرٕ چھِ اَسہِ کینٛہہ آیٹم ضروٗرت، یعنی کہِ گۄڈٕنٮ۪تھ چھُ پھٮ۪رن، نقشہٕ، تِلہٕ، پن تہٕ سٕژن۔ اَمہِ پتہٕ کرو أسۍ اَمہِ نقشُک اکھ اکھ سٹیپ کمپلیٖٹ۔ ویٖڈیو وٕچھزیو اینڈ تام۔ یِم بِگنر آسن، تِہنٛدِ خٲطرٕ چھُ یہِ ویٖڈیو واریاہ ہیلپفُل، تِکیازِ تِم ہیٚچھن یہِ نقشہٕ کِتھ پٲٹھۍ چھِ بناوُن۔ اَمیُک ہر کانٛہہ سٹیپ کرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ بیٚیہِ اگر تُہۍ پننٮ۪ن پھٮ۪رنن اَتھٕ تِلہٕ، مِشیٖن تِلہٕ، آرِ کٲم، شالہٕ کٲم آسہِ کرٕنۍ، تُہۍ کٔرِو سون شاپ وِزِٹ۔ بیٚیہِ یِم سانہِ بیٚنہِ اَتھٕ تِلہٕ یا آرِ کٲم کران چھِ، تِمن اگر نقشٕچ ضروٗرت چھِ پٮ۪وان، تِم ہیٚکن سون شاپ وِزِٹ کٔرِتھ۔ اَسہِ نِش چھِ یہِ فیسلٹی ایویلیبل۔ ایڈریس چھُ بٹپورہ لارنو، near English Medium High School۔ یہِ اوس اَمیُک دامن۔ وۄنۍ وٕچھِو تُہۍ نالٕکۍ کینٛہہ شاٹٕز۔ کومٮ۪نٹن منٛز لیکھزیو ضروٗر تۄہہِ منٛز کُس کُس چھُ یہِ کٲم کران۔ پھٮ۪رن کمپلیٖٹ کٔرِتھ کرو أسۍ اَتھ پرٛٮ۪س تہٕ بناوہون مزیٖد خوٗبصوٗرت۔ پرٛٮ۪س چھِنہٕ ڈایریکٹ دِنۍ کینٛہہ، یہِ چھِ اُلٹہٕ سایڈٕ دِنۍ۔ یہِ چھُ اَمیُک فاینل لُک۔ اُمید چھُ تۄہہِ آسِوٕ ویٖڈیو پسنٛد آمُت۔ ویٖڈیو کٔرزیوہن لایک، شِیر، چینل کٔرزیو سبسکرایب۔ السلام علیکم ورحمۃ اللہ۔